السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مشق حروف، حرکات و حروف مدہ و حروف لین۔ آز چھِ اَسہِ یِہوٚے تختی پَرٕنۍ۔ تہٕ تۄہہِ آسِوٕ پَے، ماشاء اللہ، حرکات ووٚن مےٚ کَتھ چھِ وَنان اور حروف مدہ کَتھ چھِ وَنان اور حروف لین کَتھ چھِ وَنان۔ گۄڈٕنیتھٕے اگر حرکات وٕچھو، حرکت چھِ اَسہِ زبر، زیر تہٕ پیش۔ زبر، زیر تہٕ، یعنی زبر، زیر، پیش کو ہم حرکات کہتے ہیں۔ زبر، پتہٕ گٔے زیر، پتہٕ گوٚو پیش۔ یِمن چھِ أسۍ وَنان حرکات۔ اور حروف مدہ چھِ تۄہہِ پَیی، حروف مدہ چھِ ترٛےٚ، الف مدہ، واو مدہ اور یا مدہ۔ اور حروف لین چھِ زٕ، واو لین اور یا لین، ٹھیٖک چھا؟ یِم چھِ اَسہِ سٲری پٔرۍمٕتۍ۔ وۄنۍ پَرو أسۍ یِمنٕے ہٕنٛز مشق کَرو تھوڑا بہت آز کِس لیکچرَس منٛز۔ با زبر با، یہِ گوٚو حرکت، کیٛازِ باہَس پٮ۪ٹھ چھِ زبر، یعنی یہِ چھِ حرکت وٕنکیٚس۔ با کھڑا زبر با، اَسہِ چھُ ووٚن کھڑا زبر تہٕ الف مدہ چھِ آسان برابر، اَتھ وَنو أسۍ الف مدہ تہِ۔ با الف زبر با، یہِ گوٚو وٕنکیٚس الف مدہ۔ با زیر بی، یہِ گوٚو حرکت۔ با کھڑی زیر بی، یَتھ وَنو أسۍ یا مدہ، کیٛازِ یا کھڑی زیر تہٕ یا مدہ چھِ آسان برابر۔ با یا زیر بی، یِم چھِ دۄنوَے برابر، یہِ چھُ یا مدہ۔ با یا زبر بَے، اور یہِ گوٚو یا لین، ٹھیٖک چھا؟ با پیش بُ، یہِ گٔے حرکت۔ با اُلٹا پیش بوٗ، یہِ گوٚو واو مدہ۔ با واو پیش بوٗ تہٕ با اُلٹا پیش بوٗ چھِ برابر۔ اَمِچ آواز تہِ چھِ سیم آسان اور یہِ چھِ با اُلٹا پیش چھِ نِوان أسۍ برابر، یعنی واو مدہ سۭتۍ، ٹھیٖک چھا؟ با واو پیش بوٗ، با واو زبر بَو، یہِ گوٚو واو لین، ٹھیٖک چھا؟ ہاں، واو سے پہلے، واو ساکن سے پہلے زبر ہو تو واو لین ہوگا۔ جیم واو پیش جوٗ، جیم واو زبر جَو، جیم یا زیر جی، جیم کھڑی زیر جی، جیم یا زبر جَے، ٹھیٖک چھا؟ خلق، خلق، إذا وقب، خا زبر خا، لام زبر لا، قاف زبر ق، خلق۔ ٹھیٖک چھُ، ماشاء اللہ۔ إذا وقب، إذا۔ ہمزہ زیر ای، ذال زبر ذا، الف مدہ، واو زبر وا، قاف زبر قا، با زبر با۔ إذا وقب، وإذا، واو زبر وا، ہمزہ زیر ای، ذال زبر ذا، الف مدہ۔ قاف پیش قو، را زبر ری، ہمزہ زبر ا۔ ہمزہ یا کی شکل میں اس وقت ہے۔ وإذا قرئ، ٹھیٖک چھِ حظ؟ وكواعب، وا زبر وا، کاف زبر کا، واو الف زبر وا، عین زیر عی، با زبر با، وكواعب۔ فا یا زیر فی، یا مدہ، جیم یا زیر جی، یا مدہ، دال زیر دی، ہا الف زبر ہا، الف مدہ۔ في جيدها، یا زبر یا، قاف واو پیش قو، واو مدہ، لام پیش لو، يقول۔ فا زبر فا، عین زبر ع، قاف زبر قا، را واو پیش رو، واو مدہ، ہا الف زبر ہا، فعقروها۔ لام الف زبر لا، الف مدہ، یا زبر یا، میم واو پیش مو، واو مدہ، تا پیش تو، لا يموت، فا یا زیر فی، یا مدہ، ہا الف زبر ہا، الف مدہ۔ لا يموت فيها۔ بہٕ چھُس تۄہہِ ییٚتٮ۪ن وَنان کَم کَم قوٲعد چھِ اَسہِ یِوان ییٚتٮ۪ن پیش، ٹھیٖک چھا؟ تُہۍ ٲسِو گۄڈٕ دَپان، یہِ کیٛاہ چھِ وَنان، الف مدہ منٛزٕے، منٛزٕے وَنان یا مدہ، منٛزٕے وَنان واو مدہ۔ یہِ چھِ قوٲعد کَم کَم چھِ گژھان ییٚتٮ۪ن۔ میم زبر ما، ہمزہ کھڑا زبر آ، را زیر ری، با پیش بو، مآرب، مآرب۔ یا واو زبر یو، واو لین، میم زبر ما، یوم، یا زبر یا، را واو زبر رو، واو مدہ، واو لین، نون زبر نا، ہا الف زبر ہا، الف مدہ، يوم يرونها، واو زبر وا، صاد الف زبر صا، الف مدہ، حا زیر حی، با زبر با، وصاحب، تا زیر تی، وصاحبتی، ہا کھڑی زیر ہی، وصاحبته۔ ذال زبر، ذال کھڑا زبر ذا، لام زیر لی، کاف زبر کا، ذلك، ذلك۔ فا زبر فا، قاف الف زبر قا، لام زبر لا، فقال۔ حا زبر حا، فا زیر فی، ظا یا زیر ظی، نون زبر نا، حافظين۔ یہِ گوٚو یا مدہ، یہِ گوٚو الف مدہ۔ الف سے پہلے زبر ہے تو الف مدہ ہوگا، یا ساکن سے پہلے زیر ہو تو یا مدہ ہوگا۔ واو زبر وا، ہمزہ واو پیش او، ہمزہ واو پیش او، واو مدہ۔ تا زیر تی، یا زبر یا، وأوتي، کاف زیر کی، تا الف زبر تا، کھڑا زبر تا، با زبر با، كتاب، ہا اُلٹا پیش ہو، كتابه، وأوتي كتابه۔ کاف یا زبر کئی، کاف یا زبر کئی، فا زبر فا، كيف، یہِ گوٚو یا لین، ٹھیٖک چھا؟ فا زبر فا، عین زبر ع، لام زبر لا، كيف فعل۔ واو زبر وا، لام زیر لی، یا زبر یا، ولي، دال یا زیر دی، یا مدہ، نون زیر نی، ولي دين، جیسے قل يا الكافرون منٛز ولي دين۔ ہمزہ واو زبر او، واو مد، واو لیٖن، ہا خڑ زبر حا، لام زبر لا، ہا الف زبر ہا، الف مدہ، أوحى لها۔ با زیر بی، میم الف زبر ما، الف مدہ، یا واو پیش یو، یا واو مدہ، عین واو پیش عو، واو مدہ، نون زبر نا، بما يوعون۔ واو زبر و، طا واو پیش طو، وطو، را زیر ری، وطور، سین یا زیر سی، وطور سی، نون یا زیر نی، وطور سینی، نون زبر نا، وطور سینین، سین یا زیر سی، نون یا زیر نی، نون زبر نا۔ اگر کانٛہہ بوے نوٚو آسہِ نا أزکِس لیکچرس منٛز، تہٕ تٔمِس چھُس بہٕ گُزٲرِش کران، سُہ کرِ ماشاء اللہ پٔتِم لیکچر کنڈکٹ، تاکہِ تٔمِس ترن یِم لیکچر اصل پٲٹھۍ سمجھ۔ تہٕ بیٚیہِ چھِ بیٛاکھ گُزٲرِش، اگر تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یِم ویٖڈیو یژھان چھِو وٕچھِنۍ، تیٚلہِ چھِ پٮ۪ٹھ کَنۍ یَتھ ٹایٹل بارس، فیس بُک ٹایٹل بار یُس، مطلب، یَتھ چھِنہ ویٖڈیوس ٹایٹل بار آسان، ٹایٹل دِتھ، لیکچر نمبر کٔژ چھُ، أتھۍ بۄنہٕ کَنۍ چھُ ییٚتٮ۪ن سی مور چھُ کھسان، اَتہِ چھُنہٕ دباوُن، اَتٮ۪ن کھسہِ ماشاء اللہ گرٛیٖن لِنک، تَتھ پٮ۪ٹھ چھُ دباوُن تۄہہِ، تہٕ تَتہِ تہِ ہیٚکِو تُہۍ ماشاء اللہ سانہِ چینلہِ پٮ۪ٹھ وٲتِتھ اور تُہۍ ہیٚکِو سبسکرایب تہِ کٔرِتھ۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، سبسکرایب آسِوٕ نہٕ چینل کٔرمٕژ کینٛہہ، تُہۍ ہیٚکِو سبسکرایب کٔرِتھ، تاکہِ تۄہہِ میلنو نیکسٹ نوٹِفِکیشن ویٖڈیوَن ہٕنٛز، تاکہِ تُہۍ ہیٚکِو بھرپوٗر وقتَس منٛز ویٖڈیو وٕچھِتھ۔ ٹھیٖک چھُ، آز۔